گراوندس کُن نہ أسۍ چھِ گورمنٹس یژھی یٲژ ڈیمانڈ کران اسہِ چھُ گراوُنٛڈ ضروٗرت مہربٲنی تہٕ مہربٲنی کٔرِتھ دِتو اسہِ مگر سُگنس منٛز ہسا چھِ 1400 کنال گاسہٕ چرٲے کہِ اسہِ چھِ واریاہ أسۍ چھِ سٲلمس ڈی سی صٲبس تحصیٖلدار صٲبس ونان کہِ تُہۍ کھٔسِو سا گاسہٕ چرٲے پرٛٮ۪تھ کُنہِ جایہِ ییٚتہِ سُگنس منٛز چھِ سُہ کٔرِو سا ٹرٛاپِک گرٛاوُنٛڈ اگر أسۍ تور گژھو گِنٛدنہِ اَسہِ چھِ پٮ۪وان سوموٗ دۄہس پٮ۪ٹھ ژٔٹِتھ نیُن یا ستارن اَسہِ چھِ پٮ۪وان سوموٗ اورٕ لگ بگ رۄپیس 2000 کِراے بیٚیہِ دۄہس توٗرۍ اگر وۄنۍ اَسہِ ییٚتہِ گرٛاوُنٛڈ یی اَسہِ گژھِ واریاہ نزدیٖک تہِ بیٚیہِ چھِ مطلب گاسہٕ چرٲے تہِ چھِ ییٚتہِ چھِ مطلب سُہ حظ زٔمیٖن چھُ ایویلیبٕل یِمن سانٮ۪ن لٔڑکن حظ گٔے 10 ؤری برونٛٹھ کران ڈِمانڈ اَسہِ دِسا گرٛاوُنٛڈ گرٛاوُنٛڈ وۄنۍ چھِ أسۍ مودی جی یِن وٕنکیٚن کِس گورمینٹ کِس وقتس منٛز شُکرِیا تِمو حظ چھُ کوٚرمُت لٔڑکن ہِنٛدِ خٲطرٕ اورے الاٹمینٹ گرٛاوُنٛڈ دِیو سا بسم اللہ الرحمن الرحیم السلام علیکم ناظرین آپ دیکھ رہے ہیں جے کے انہرڈ اور میں ہوں آپ کا میزبان عامر علی اور ہم اس وقت موجود ہیں سگن یارینار میں جہاں کے ایک یوتھ یہاں پہ جمع ہوئے ہیں اور یوتھ یہی مانگ کر رہے ہیں کہ ہمیں ایک گراؤنڈ ہونا چاہیے اور یہاں کے یوتھ سے ہم بات کریں گے کہ کیا ان کی مانگ رہے گی اور ان کا جو حکومت سے جو مطالبہ ہے وہ کیا ہے کیا چھُ تۄہہِ ناو جِناب اَسہِ چھُ روٗف احمد بٹ ناو حظ کیٛاہ چھُو تُہۍ یژھان حظ أسۍ چھِ یژھان حظ گراؤنٛڈ اَنُن کہِ اَمہِ موٗجوٗب کہِ اَسہِ چھِ اَمہِ برونٛہہ گورمینٹَس تہِ 2-3 لَٹہِ ڈِمانٛڈ کٔرمٕژ یِتھ کِنۍ کہِ 3 لَٹہِ 2 لَٹہِ گرٛاوُنٛڈ ییٚمہِ برونٛہہ آمُت چھُ یعنی کہِ یہِ فٔسٹ ییر چھُنہٕ یہِ کینٛہہ یہِ چھِ پرٛیٖویَس 2 ییر گژھان کَتھ حظ کہِ تَمہِ دۄہ یُتھُے یہِ آیہِ گرٛاوُنٛڈ یہِ چھُکھ بیٚیہِ کوٚرمُت واپَس یَتھ پٮ۪ٹھ ووت نہٕ لَڑنہِ تَمہِ ساتہٕ کٕہٕنۍ زِ وقت ووت وٕنکٮ۪ن کہِ اَسہِ لٔج پَتہ ییٚمہِ برونٛہہ چاہے کُس اوس اَتھ سۭتۍ کَران کیٛاہ اوس کَران تَمہِ ساتہٕ ٲسۍ نہٕ اَسہِ پَتہ کِہیٖنۍ آز لٔج اَسہِ گۄڈنِچ لَٹہِ یوٗتَس پَتہ کانٛہہ تیُتھ اَصٕل نفرا اوسا تیُتھ ییٚمۍ یوٗتھَس یہِ خبر دِژ کہِ گرٛاوُنٛڈ چھُ ووتمُت تُہۍ لٔڑِو اَتھ پٮ۪ٹھ کہِ أسۍ ؤتھۍ لَڑنہِ یُتھُے اَسہِ لَڑُن سٹاٹ کوٚر کہِ زِٹھ تہِ گٔے اُشار حظ وٕنکٮ۪ن ووت سُہ وقت کہِ أسۍ چھِ یَژھان اَسہِ گژھِ گرٛاوُنٛڈ ضروٗری یُن کُنہِ تہِ حالتَس منٛز کیٛازِ اَسہِ چھُ وٕنکٮ۪ن یوٗت بے اڈیپٹَس کُن لَگان حظ کیٛازِ وٕنکٮ۪ن نَشہِ چھُ کینٛہہ چھُ اگر وٕنکٮ۪ن اَتہِ گرٛاوُنٛڈ یی حظ یِم لَگان أتھۍ سۭتۍ کِرکَٹ گِنٛدہَن پَنٕنۍ فِٹنٮ۪س روزِہَکھ ٹھیٖک یِمَن گژھِ ہے ایٚگزَرسایز تہِ اَصٕل پٲٹھۍ أسۍ روزو نہٕ باقٕیَن ہِنٛدۍ پٲٹھۍ یِتھ کٔنۍ مطلب وٕنکٮ۪نَس بٮ۪مار چھِ وٮ۪مار یا نَشہِ چھُ کینٛہہ چھُ تَتھ سۭتۍ لَگہِ ہے نہٕ یوٗت کینٛہہ بیٚیہِ چھِ اَسہِ وٕنکٮ۪ن یَتھ منٛز کینٛہہ تِتھۍ لٔڑکہٕ وٕنکٮ۪ن یِم کِرکَٹٕکۍ واریاہ شوقیٖن چھِ تِم چھِ وٕنکٮ۪ن واریاہ دوٗر گژھان گِنٛدنہِ یَتھ منٛز یِمَن کِراے چھِ لَگان 2000-3000 رۄپیہِ گاڑِ منٛز یورٕ چھُنہٕ پٔتۍ کِنۍ برٛیک گرٛاوُنٛڈ آسان تِمَن ٹھیٖک کِہیٖنۍ مگر کوٗشِش چھِ کَران گِنٛدنٕچ مگر گِنٛدِتھ چھِنہٕ ہٮ۪کان نہ آباد چھُنہٕ کینٛہہ اَتھ مُتعلِق چھُ اَسہِ اَصٕل پٲٹھۍ کیٛاہ چھُ اَسہِ اِنتِخاب کوٚڑمُت اِنتِخابَس پٮ۪ٹھ چھُنہٕ ییٚتہِ کُنہِ جَن کٲنٛسے ہاوان ییٚتہِ چھُ آباد کٲنٛسہِ ییٚتہِ چھِ یہِ گاسہٕ چرٲے مہربٲنی تہٕ مہربٲنی کٔرِتھ چھِ أسۍ گورمٮ۪نٛٹَس یہِ أپیٖل کَران کہِ تِم کَران وٕنکٮ۪ن اَتھ پٮ۪ٹھ اٮ۪کشَن تہٕ اَسہِ دِن گرٛاوُنٛڈ اَسہِ حظ چھُ گرٛاوُنٛڈ ضروٗری ییٚتہِ ییٚتہِ چھُ ناو خاک سُگین ییٚتہِ چھُ ٹرٛاپِک گرٛاوُنٛڈ اگر أسۍ تور گژھو گِنٛدنہِ اَسہِ چھِ پٮ۪وان سوموٗ دۄہَس پٮ۪ٹھ ژٔٹِتھ نیُن یا ستارن اَسہِ چھِ پٮ۪وان سوموٗ اورٕ لگ بگ رۄپیَس 2000 کِراے بیٚیہِ دۄہَس توٗرۍ اگر وۄنۍ اَسہِ ییٚتہِ گرٛاوُنٛڈ یی اَسہِ گژھِ واریاہ نزدیٖک تہِ بیٚیہِ چھِ مطلب گاسہٕ چرٲے تہِ چھِ ییٚتہِ چھِ مطلب سُہ حظ زٔمیٖن چھُ ایویلیبٕل پرٛابلِم چھِنہٕ کِہیٖنۍ مگر ییٚتہِ چھِ مطلب أڑۍ چھِ تِم تہِ لُکھ یِم نہٕ یَژھان چھِ یور ییٚتہِ دِنۍ بَناونہٕ کِہیٖنۍ اَسہِ حظ چھِ واریاہ کالہٕ پٮ۪ٹھ حظ یِہوٚے ڈِمانٛڈ اَسہِ گوٚژھ گرٛاوُنٛڈ تہٕ مگر یَتھ منٛز حظ چھِ کینٛہہ یِم نہٕ اَسہِ ساتھ چھِ دِوان کینٛہہ یہِ چھِ گاسہٕ چرٲے تہٕ وۄنۍ چھِ أسۍ تہِ کَران کوٗشِش تہٕ بہٕ وٕچھ ہا کوٗت واتہِ مگر اَسہِ حظ گوٚژھ گرٛاوُنٛڈ اَسہِ چھُ پٮ۪وان ییٚتہِ پٮ۪ٹھ ستارَن گژھُن گورمٮ۪نٛٹَس یِژھی یٲژ ڈِمانٛڈ کَران اَسہِ چھُ گرٛاوُنٛڈ ضوٚرَتھ مہربٲنی تہٕ مہربٲنی کٔرِتھ دِتو اَسہِ گرٛاوُنٛڈ جیسا کہِ آپ نے دیکھا کہِ یہاں پے جو یوٗتھ ہے وہ یہ بتا رہے ہیں کہِ ہمیں جو ہے یہاں کے سیٖنیر سِٹیٖزَن کی بات کَرِ وہ ہمارے ساتھ دیتے ہیں تو اس حوالے سے ہم یہاں پے ایک سیٖنیر سِٹیٖزَن سے بات کرتے ہیں کہِ کیا ان کی مانگ رہے گی کیا یہ گرٛاوُنٛڈ بناونے میں جو ہے ان کا یوٗتھ کا ساتھ دیں گے میون ناو حظ چھُ عبدالخالق بٹ بہٕ چھُس روزان سُگین یارینارَس منٛز ایٚکٕس سَرپَنٛچ جامعہ مسجِد ہنفیا جامعہ مسجِد ہُنٛد چیرمین یہِ حظ چھُ سون سُگین یارینار 6000 چوٗلَن پٮ۪ٹھ یا 6000 افرادَن پٮ۪ٹھ مُشتمِل یَتھ منٛز 10000 چھُ یا 1000 چوٗلہٕ چھُ یِمَن سانٮ۪ن لٔڑکَن حظ گٔے 10 ؤری برونٛٹھ کَران ڈِمانٛڈ اَسہِ دِسا گرٛاوُنٛڈ گرٛاوُنٛڈ وۄنۍ چھِ أسۍ مودی جی یِن وٕنکٮ۪ن کِس گورمٮ۪نٛٹ کِس وقتَس منٛز شُکرِیا تِمو حظ چھُ کوٚرمُت لٔڑکَن ہِنٛدِ خٲطرٕ اورَے الاٹمٮ۪نٛٹ گرٛاوُنٛڈ دِیِو سا یَتھ سٲنِس گامَس منٛز حظ چھِ واریاہ گاسہٕ چرٲے تہٕ ییٚتٮ۪تھ یہِ بٔڑ گاسہٕ چرٲے یہِ چھِ کینٛژَن نفرَن ہِنٛدِس قبضَس منٛز کیٛاہ قبضہٕ چھُکھ یَتھ منٛز چھِ یِم ڈوٗنۍ کُلۍ ویٖرِتھ تہٕ پھَس یِمو بَچو چھُ کوٚرمُت ییٚتی یہِ ہَسا چھُ بوٚڑ فیٖلڈ ییٚتہِ ییٚتٮ۪تھ ہَسا بَناوو أسۍ گرٛاوُنٛڈ اَمہِ مٔزیٖد حظ چھِ اَسہِ وٕنکٮ۪نَس سَب سٮ۪نٹرَس آمٕژ اَکھ بِلڈِنٛگ ییٚلہِ کہِ سُہ چھُ وَنان مین روڈَس پٮ۪ٹھ تہِ چھِ اَسہِ گاسہٕ چرٲے بِلڈِنٛگ ہِنٛدِ خٲطرٕ مگر دِنہٕ خٲطرٕ چھُنہٕ تَیار کینٛہہ تہِ أسۍ چھِ کَران حُکامَن پنٛنِس تحصیٖلدار صٲبَس گُزٲرِش کہِ تَتھ خٲطرٕ تہِ کٔرِن سُہ اَسہِ اِنکٕلوٗڈ ییٚتٮ۪تھ سُہ مینَس پٮ۪ٹھ گژھِ سُہ ہَسپَتال بِلڈِنٛگ
تہٕ یِہنٛدِ خٲطرٕ تہِ دِیِن یہِ گرٛاوُنٛڈ اَسہِ تَیار کٔرِتھ. گوٚو تُہُنٛد ساتھ چھُ بِلکُل بِلکُل بِلکُل. ییٚتہِ گاسہٕ چَرایہِ وٕنکیٚنَس چھِ اِنکلوٗڈ کَران لوٗکھ گاسہٕ چَرایَن منٛز مکان بَناوان, وَتہٕ چھِ بنٛد, کۄلہٕ چھِ بنٛد, تِم کٔرِنۍ سا سارے خٲلی گامچہِ. بہٕ حظ چھُس وَنان گورمِنٹَس کہِ اَسہِ یِمَن لونٛڈَن ییٚتہِ ضوٚرَتھ گرٛاوُنٛڈ دیٖنَکھ, اَسہِ چھُنہٕ اَتھ منٛز اعتراض کینٛہہ کہِ یہِ چھِ گاسہٕ چَرٲے, اَتھ پٮ۪ٹھ چھِ سٲنۍ ڈوٗ کُلۍ, اَسہِ چھِ بَچہِ صُبحَس یِم کور گژھان, مگر سُگنَس منٛز ہَسا چھِ 1400 کنال گاسہٕ چَرٲے کہِ اَسہِ چھِ واریاہ چیٖز ییٚتہِ ضوٚرَتھ. خال صٲبَن ووٚن یہِ کیٛاہ ییٚتِچ یُس اَسہِ زیُٹھ چھُ ییٚتہِ گامُک, أمۍ ووٚن کہِ اَسہِ ہَسا چھِ ہَسپَتال بِلڈِنٛگ ییٚتہِ ضوٚرَتھ, مگر گاسہٕ چَرٲے دِنہٕ خٲطرٕ چھُنہٕ کانٛہہ تَیار, آباد چھِنہٕ منٛگان کینٛہہ, گاسہٕ چَرٲے چھِ. مگر ییٚتہِ ہَسا چھِ واریاہو کٔنٛد نٔے دِتمٕتۍ, مکانہٕ بَنٲومٕتۍ گاسہٕ چَرایَن منٛز, تہٕ یِم چھِنہٕ ترٛاونہٕ خٲطرٕ تَیار کینٛہہ کہِ ٹارگیٹ ہَسا روٗد یِمَن یہِ بوٚٹھ یہِ گاسہٕ چَرٲے ییٚتہِ سٲنۍ. اَسہِ چھُنہٕ یہِ آباد کوٚرمُت کینٛہہ, بِلڈِنٛگ چھَنہٕ اَسہِ یَتھ پٮ۪ٹھ بَنایمَژٕ گَرٕ چھِ کینٛہہ. أسۍ چھِ سٲلِمَس ڈی سی صٲبَس تحصیٖلدار صٲبَس وَنان کہِ تُہۍ کھٔسِو سا گاسہٕ چَرٲے پرٛٮ۪تھ کُنہِ جایہِ ییٚتہِ سُگنَس منٛز چھِ, سُہ کٔرِو سا خٲلی, کیٛازِ اَسہِ بَنہِ چاروٲے تہِ نیُن اورٕ یور, اَسہِ نہ سا چھُ شُرِس تہِ بَناو اورٕ یور پَکُن کہِ پَکنَے چھَنہٕ دِوان, دَپان چھِ ہے یَپٲرۍ کوٚت چھُو کھالان گُپَن, یَپٲرۍ کوٚت چھُو پَکان, یَپٲرۍ ہَسا چھُ اَسہِ آباد, یَپٲرۍ چھُ کیٛاہ تام, مگر سُہ ہَسا چھِ گاسہٕ چَرٲے کہِ سُہ ہَسا چھُ آباد کوٚرمُت خلقو. مگر گورمٮ۪نٛٹَن وصیتھ وٕنکیٚنَس یہِ ہَسا یہِ ۂر, یہِ گژھِ وۄتھٕنۍ وۄنۍ پوٗرٕ پٲٹھۍ, کیٛازِ 1400 کنال چھِ گاسہٕ چَرٲے سُگنَس, یہِ گژھِ نیرٕنۍ.